نمسکار۔ أزیُک ٹاپک چھُ اِموشنل انٹیلیجنس، یعنی جذبٲتی قٲبلیت آسٕنۍ۔ اکھ لۄکٕٹ ایگزامپل چھُ، ڈیڈی مہراز چھِ یِوان دفتر پٮ۪ٹھ، سڈنلی چھُ گرُک ماحول بدلان۔ یہِ چھُ یِوان، بیگ اَکہِ طرفہٕ، چاے چھا مہراز چیٚنۍ؟ نہ، مےٚ چھَنہٕ چیٚنۍ۔ أتی چھُ ممی تران فِکرِ کہِ کیٛاہ تام چھِ دٔلیٖل۔ سۄ چھِ أچھو کھوریو ہاوان شُرٮ۪ن، ؤتھِو کٔڑِو کِتاب، نَتہٕ چھو نَژان۔ So this is one scenario I am giving. Another scenario is, suddenly چھِ مےٚ نوکری میلان کُنہِ جایہِ۔ I am very happy, I am so happy کہِ وُنہِ چھِ نوکری میلنَے، مگر تَمہِ برونٛٹھٕے گٔیَس بہٕ بازر، مےٚ خرچے رۄپیَس 10,000، مےٚ أنۍ پَلو پانَس، مےٚ چھِ نوکری میجمٕژ۔ I am so happy. And what happens here? بہٕ یُتھُے گرٕ چھُس واتان، مےٚ چھِ وَنان سٲری، "ژےٚ نَے چھُے نہٕ وُنہِ گۄڈٕنیُک تنخواہ تہِ میوٗلمُت، تہٕ ژٕ کِتھ کٔنۍ کوٚرُتھ یوٗتاہ ایٚکسیس خرٕچ؟" So what is happening in both the scenarios is کہِ دۄنوَے نفر چھِنہٕ ہٮ۪کان پننٮ۪ن اِموشنن پٮ۪ٹھ پانَس تام تھٲوِتھ۔ They are spreading it around. So what does it indicate? Is it a healthy environment for any of the two? چاہے ییٚتٮ۪ن چھُ گۄڈٕنِکِس شرارت، دوٚیِم چھُ واریاہ خۄش۔ دۄنوَے چھِ ایٚکسیسَس منٛز and they are overflowing. بیٚیہِ کیٛاہ چھُ گژھان؟ یِم چھِ اِفیکٹ کران پوٗرٕ گرٕکِس ماحولَس، یِم تِمن أنٛدۍ پٔکۍ چھِ آسان، چاہے دوس چھُ آسان، چاہے تِہُنٛد زنان چھِ آسان تٔمۍ سٕنٛز، یا روٗن چھُ آسان، یا شُرۍ چھِ آسان، یِم سٲری چھِ اِفیکٹ گژھان۔ سو بیسِکلی یہِ نفر چھُنہٕ اِموشنلی اِنٹیلِجنٹ۔ وۄنۍ واتو أسۍ کہِ اِموشنل اِنٹیلِجنٹ نفر گوٚو تہٕ گوٚو کیٛاہ؟ اِموشنل اِنٹیلِجنٹ نفر چھُ سُہ آسان ییٚمِس یِم ژور چیٖز آسن۔ گۄڈٕنیُک سیلف ایویرنیس، دوٚیِم سیلف ریگولیشن، ترٛیٚیِم ایمپتھی، ژوٗرِم، یِمن ترٛٮ۪ن چیٖزن ہُنٛد کمباین کٔرِتھ چھُ سُہ ہٮ۪کان رِلیشنشِپ بیٹر مینیج کٔرِتھ۔ وۄنۍ پَرو أسۍ گۄڈٕنیُک وَن۔ سیلف ایویرنیس کیٛاہ گوٚو؟ سیلف ایویرنیس گوٚو کہِ بھگوانن چھِ ہتہٕ بٔدۍ اِموشن دِتمٕتۍ، مگر اگر تۄہہِ بہٕ وٕنکیٚنس پرٛژھو، تۄہہِ کۭتیاہ اِموشنن ہٕنٛدۍ ناو چھِو پتہ؟ Trust me, you cannot write more than four. تُہۍ ؤنِو، شرارت چھُ کھسان، خوشی چھم گژھان، یا بہٕ چھُس دُکھی آسان۔ بٹ what happened, ییٚلہِ تُہنٛدِس دوستس گٔے foreign placement and suddenly you started talking something about this person کہِ ہے، أمِس اوس نا تَمہِ دۄہ گوٚمُت فیل، أمِس چھا بٔڑ وۄنۍ ہایم وٕنکیٚنَس؟ What was that? Were you sad کہِ أمِس گٔے foreign posting? No, the emotion was you were jealous. So ییٚتہِ چھُ شُر آسان، یہِ چھُنہٕ پَران، تُہۍ چھُو آسان شرارت کھسان۔ So when I ask you what is happening to you, تُہۍ چھِو مےٚ وَنان، مےٚ چھُ صحیح شرارت، مےٚ چھُ صحیح شرارت۔ But if you actually sit down, تۄہہِ چھُو نہٕ زیادٕ شرارت، تۄہہِ چھُو شرارت آسان because you know he is doing something wrong and you are worried. تُہٕنٛز worry, you are not able to identify. When you say مےٚ چھُ شرارت, would be a wrong thing to say. You will say مےٚ ہسا چھِ فِکِر۔ سُہ فِکِر ییٚلہِ تُہۍ ایٚکسپریس چھِو کران شرارتس منٛز, the whole meaning of it changes. So یُس یِم اِنٹیلِجنٹ چھِ آسان، یِم اِموشنلی اِنٹیلِجنٹ، یِمن پننٮ۪ن اِموشنن ہُنٛد پوٗرٕ دھیان چھُ آسان، یِتھۍ نفر چھِ آسان واریاہ ایویر کہِ مےٚ کیٛاہ چیٖز چھُ جان میانہِ خٲطرٕ، مےٚ کیٛاہ چیٖز چھُ خوشی دِوان، مےٚ کیٛاہ چیٖز چھُ سیڈنیس کران، مےٚ کیُتھ انوایرمنٹ چھُ پسنٛد، مےٚ کِتھۍ نفر چھِ پسنٛد۔ یِم چھِ آسان واریاہ ایویر۔ ایویرُک مطلب گوٚو they know it that if this situation is there, I am not going to be happy and I'm going to be irritated, یا I'm going to be jealous, یا بہٕ گژھٕ واریاہ خۄش، بہٕ ما گژھٕ سُپر ایٚکسایٹِڈ، مےٚ ما روزِ نہٕ پانَس تام، بہٕ ما لاگہٕ زورٕ زورٕ اَسُن۔ So they are aware about their emotions. پَتہٕ چھُ یِوان دوٚیِم اَتھ منٛز یِوان سیلف مینجمنٹ۔ یُس وۄنۍ یہِ اِموشنلی اِنٹیلِجنٹ نفر چھُ آسان، تۄہہِ دِژوٕ مےٚ گۄڈٕنیتھ ایٚگزامپل کہِ کِتھ کٔنۍ چھُ ڈیڈی پوٗرٕ گرُک ماحول کران خراب۔ یُس وۄنۍ یہِ اِموشنل اِنٹیلِجنٹ نفر چھُ آسان، أمِس چھِ پتہ مےٚ گٔے دفتر پرابلم، مےٚ کھٔژ شرارت۔ He'll take a wise decision and before entering the house, even if یہِ چھُ پنُن شیئر کران سارنٕے سۭتۍ مےٚ کیٛاہ گوٚو کیٛاہ نہٕ گوٚو، but he doesn't spill over his anger. یہِ چھُنہٕ پنُن شرارت زنانہِ پٮ۪ٹھ کڑان، چیٖز دِوان دٲرِتھ، یہِ چھُنہٕ یہِ کران۔ یہِ چھُ آسان سوٗنٛچِتھ سمجھِتھ کہِ یہِ دفتر گوٚو، چھُ الگ، یِمن ہُنٛد چھُنہٕ کانٛہہ قصوٗر، بہٕ کیٛازِ کرٕ یِمن سۭتۍ اَپسیٹ؟ یا اگر مےٚ خوشی گٔے، that is one thing, but I should not splurge. So that is about self management, کہِ مےٚ کوٚر پنُن شرارت، مےٚ باسیو کہِ نہ، ییٚمۍ نفرن کٔر غلط کتھ، مگر کیٛاہ مےٚ پزیا اتٮ۪ن أمِس بے عزتی کرٕنۍ کِنہٕ نہ کرٕنۍ؟ That is called self management. But for that you have to be aware. یوٚتام نہٕ تۄہہِ پتہٕے آسِوٕ تۄہہِ اِموشن کُس چھُو، تۄہہِ چھُوا شرارت، تۄہہِ چھُوا ؤری، تۄہہِ چھُوا جیلس، تۄہہِ چھُوا اینگزایٹی، تُہۍ ہیٚکِوٕے نہٕ ریگولیٹ کٔرِتھ۔ پتہٕ چھُ ترٛیٚیِم یِوان ایمپتھی۔ ایمپتھی چھُ کہِ یۄس سُچویشن چھِ، بہٕ چھُسو تۄہہِ یورٕ وَنان، ہے، مےٚ نسا چھَنہٕ نوکری بَنان۔ تُہۍ چھِو مےٚ اورٕ لگان، ہے، آسہِ ہا پوٚرمُت تَمہِ وِزِ جان پٲٹھۍ، وٕنکیٚنَس ما آسہِ یہِ؟ So what is happening here? I am trying to share کہِ بہٕ چھُس upset, I need you to listen. مگر تُہۍ کیٛاہ چھِو مےٚ لاگان وَنُن؟ تُہۍ چھِو مےٚ لاگان وَنُن مےٚ کٕم غلطی آسہٕ۔ So are you helpful in any case? So you have to remember کہِ ییٚلہِ کانٛہہ نفر چھُ تۄہہِ سۭتۍ کینٛہہ ایکسچینج کران، کہِ أمۍ سُنٛد مقصد چھا کہِ بہٕ بوزٕ، کہِ یہِ چھُ مےٚ سجیشن منٛگان، کہِ مےٚ چھُ أمِس اَمہِ وِزِ کینٛہہ جواب دیُن۔ That is empathy. یہِ ضروٗری چھُنہٕ کہِ تۄہہِ چھُو پرٛٮ۪تھ وِزِ تٔمِس فیٖل کَرُن what he or she is feeling, but you have to be patient, understand, more than feel, understand what that person is going through or why that person has reacted in a particular way.